السلام علیکم ٹاٹھیو بچو، ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ ٹاٹھیو بچو، اَسہِ پٔر راتھ أڑہن، عنوان چھُ کۄکُر چھُ وَنان۔ اَسہِ پٔر راتھ أڑہن، وۄنۍ أڑہن پَروس آز۔ صفحہ نمبر چھُ 61۔ گوٚبرو، کھُلٲیِو کِتاب تہٕ أسۍ پَرو آز یہِ أڑہن بیٚیہِ، بیٚیہِ کَروس تشریح تہِ۔ شاباش بچو۔ گژھان افسرن چھِ رٲضۍ میانہِ سۭتۍ، تران کیتھن چھِ بٲژ میانہِ سۭتۍ۔ ایوب صٲبِر چھُ وَنان، ایوب صٲبِر چھُ وَنان، ایوب صٲبِر چھُ فرماوان، بہٕ چھُس سُہ ذات، ییٚلہِ بہٕ افسرس برٛونٛہہ کنہِ واتان چھُس، ادٕ چھُ سُہ رٲضۍ گٔژھِتھ وَنن وٲلِس کامہِ أنٛزراوان تہٕ میانہِ سۭتۍ چھِ اَڑٮ۪ن، میانہِ سۭتۍ چھُ اَڑٮ۪ن أچھ تہٕ اَڑٮ۪ن کٔش گژھان۔ گوٚبرا، کٔہِم شعر چھُ، یہِ نٔو کتھا ڈاکٹر صٲبٕے تہٕ زانے، دوا دادٮ۪ن چھُس آسان شربہٕ میانے۔ شٲعر چھُ فرماوان، ڈاکٹر صٲبٕے تہٕ کۄکرَس بہٕ استعمال تِمَن، اگر بٮ۪مارَس چھُ آسان تہٕ غذا دِنہٕ دَپان چھُس کۄکُر رَس سۭتۍ کھیٚیِو بَتہٕ، کۄکُر رَس سۭتۍ کھیٚیِو بَتہٕ۔ بہٕ چھُس بٮ۪مارَن ہُنٛد دادیُک دوا تہِ۔ گوٚبرو، بٔہِم شعر چھُ، وۄنۍ کیٛاہ خٲر میونُے واتان چھُ، کَس کَس کَلُک خٲراتا، بہٕ چھُس نیران دَنٛدَس۔ شٲعر چھُ فرماوان، اے اِنسانہٕ، بہٕ کیٛاہ وَنَے، میون خٲر چھُ پرٛٮ۪تھ أکِس واتان۔ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ خٲر کران، یوٚتام کہِ نیری دَنٛدَس تہٕ چھُس نہٕ بہٕ پننہِ کَلُک خٲرات کھیٛاناوان۔ چھُس نہٕ بہٕ پنُن کَلُک خٲرات کھیٛاناوان۔ 13ہِم شعر چھُ ٹاٹھیو بچو، نِوان چھِم عشق مُقام تَتہِ لول کاسان، مےٚ چھِم کینٛہہ وٲلۍ عاشق ژارٕ پیاران۔ ٹاٹھیو بچو، شٲعر چھُ فرماوان، مےٚ چھِم لولہٕ وٲلۍ عاشق عشق مُقام کِس اَستانَس لول برنہٕ خٲطرٕ تور نِوان۔ گاہ چھِم کینٛہہ وٲلۍ عاشق ژار نِوان تَتہِ شیخ نوٗر الدیٖن ولی یُس لول بران۔ 14ہِم شعر چھُ، کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس، کران پرٛٮ۪تھ کٲنٛسہِ بہٕ چھُس پردٕ عٲبن، یِوان چھُس پوٗرٕ میادس پیٖرٕ صٲبن۔ شٲعر چھُ فرماوان، ایوب صٲبِر چھُ فرماوان، بہٕ چھُس سُہ یُس لوٗکَن ہٕنٛدۍ عٲب غٲب کران چھُس۔ پیٖر صٲب چھُ میون ماز مازما کٔرۍ کٔرۍ کھٮ۪وان۔ تِمَن چھُس بہٕ میادَس پوٗرٕ برہ یِوان۔ 15ہِم شعر چھُ، بیمار چھُس، بیمارن یام چھُس، بیمارن یام چھُس، کلہٕ پیٚٹھۍ بہٕ پھیران، اَدَے چھُکھ پَرُن تصرُف دار، اَدَے چھُکھ پَرُن تصرُف دار نیران۔ ٹاٹھیو بچو، ییٚلہِ کانٛہہ بٮ۪مار جِنَن روٚٹمُت آسہِ، مےٚ چھُ تٔمۍ سُنٛدٕے کَلَس پٮ۪ٹھ پھیرناوان، مےٚ چھُ تَسٕنٛدسٕے کَلَس پٮ۪ٹھ پھیرناوان تہٕ چھُ تصرُف دارَس کھوٗژِ دِتھ دوٗر کران، چھِ تصرُف دارَس کھوٗژِ دِتھ دوٗر کران۔ بہٕ چھُس تصرُف دارَن سۭتۍ لڑان، ییٚلہِ زَن اِنسان چھُس تصرُف دارَس کھوژان۔ 16ہِم شعر چھُ، ٹاٹھیو بچو، وٕچھان چھُس مٲلِکَن زانٛہہ تہٕ وٕچھان چھُس مٲلِکَن ژھایَن تہٕ گرٛایَن، نفسَن تھوٚومُت پَتَے چھُم نا خۄدایَن۔ یُسُے مٲلِکَے مےٚ رَچھان چھُ، یُسُے مٲلِکَے مےٚ رَچھان چھُ، بہٕ چھُس تٔمِس پھَل ترٛاوان وِزِ ژھایَن تہٕ گرٛایَن، ژھایَن تہٕ گرٛایَن وٕچھان آسان کہِ کَمہِ لول سان چھِ سُہ مےٚ پھَل کھیٛاناوان تہٕ ترٛیش چاناوان۔ وٕچھ نا خۄدایَن چھِ مےٚ تہِ نفسَس پَتَے تھوٚومُت۔ 17ہِم شعر چھُ ٹاٹھیو بچو، خۄدا صٲبَس دۄہَے مِنت ہٮ۪وان چھُس، پتھر پیٚمتے بہٕ کھٮ۪نہٕ پھل پھُلی کھیٛاوان چھُس۔ ایوب صٲبِر چھُ فرماوان، کۄکُر چھُ ٲخرس پٮ۪ٹھ خۄدایَس سُنٛد شُکُر ادا کران، وَنان کہِ یہِ چھُم خۄدا صٲبنٕے بٔڑ مہربٲنی کہِ سُہ چھُ مےٚ کھیٛاوان تہٕ چاوان، سُہ چھُ مےٚ کھیٛاوان تہٕ چاوان، کھیٛاوان تہٕ چاوان، جاہے تِم ٲسۍ تن پتھرِس پھل پھٔلی بہٕ چھُس کھٮ۪وان۔ باقی وسلام ٹاٹھیو بچو۔